نقابس تل ژےٚ روے تھووُتھ، بہٕ کیٛاہ ونہے؟ نقابس تل ژےٚ روے تھووُتھ، بہٕ کیٛاہ ونہے؟ یوٚتامَتھ دِل مےٚ تمبلووُتھ، بہٕ کیٛاہ ونہے؟ شعر چھُ حض۔ گُلابن ہُنٛد ہلم دیُتمے، ژےٚ ٹھُکرووُتھ۔ گُلابن ہُنٛد ہلم دیُتمے، ژےٚ ٹھُکرووُتھ۔ یہِ ٲیُل دِل مےٚ پھٕٹرووُتھ، بہٕ کیٛاہ ونہے؟ یہِ ٲیُل دِل مےٚ پھٕٹرووُتھ، بہٕ کیٛاہ ونہے؟ محل خانن اندر بسنُک طمع اوسُے۔ محل خانن اندر بسنُک طمع اوسُے، پنُن اولُے ژےٚ لوٚپرووُتھ، بہٕ کیٛاہ ونہے؟ پنُن اولُے ژےٚ لوٚپرووُتھ، بہٕ کیٛاہ ونہے؟ دوٚپُتھ وٲلِتھ دِکھا تارکھ مےٚ آسمانٕکۍ۔ دوٚپُتھ وٲلِتھ دِکھا تارکھ مےٚ آسمانٕکۍ۔ ژےٚ لولس منٛز شرط تھووُتھ، بہٕ کیٛاہ ونہے؟ ژےٚ لولس منٛز شرط تھووُتھ، بہٕ کیٛاہ ونہے؟ نہ چھُم سازس رلان از سُر، نہ تالٕے زانٛہہ۔ نہ چھُم سازس رلان از سُر، نہ تالٕے زانٛہہ۔ نوٚوُے نغمہ ژےٚ گٔنٛگرووُتھ، بہٕ کیٛاہ ونہے؟ نوٚوُے نغمہ ژےٚ گٔنٛگرووُتھ، بہٕ کیٛاہ ونہے؟ کران پونپُر ژےٚ گتھ اوسُے دۄہس راتس۔ کران پونپُر ژےٚ گتھ اوسُے دۄہس راتس۔ شمع دزوُن ژےٚ ژھیورووُتھ، بہٕ کیٛاہ ونہے؟ شمع دزوُن ژےٚ ژھیورووُتھ، بہٕ کیٛاہ ونہے؟ سُمبلۍ فاروق وتھرٲوی وتن چانٮ۪ن سُمبلۍ پوش۔ سُمبلۍ فاروق وتھرٲوی وتن چانٮ۪ن، اگر پرتو یُکُن ترٲوُتھ، بہٕ کیٛاہ ونہے؟ نقابس تل ژےٚ روے تھووُتھ، بہٕ کیٛاہ ونہے؟ یوٚتامَتھ دِل مےٚ تمبلووُتھ، بہٕ کیٛاہ ونہے؟